حضرات السلام علیکم آداب نمسکار ست سری اکال ویری گوڈ ایوننگ تو وچانی شو یت ناو کس بانی کشور کرور پت بہ سند میزبان رئیس محی الدین تہ سارے بے اک لٹ وچ ون استقبال کران ناظرین بقول عبداللہ آزاد ثے تھو قدرت پنن خزان ٹھان مس روت ثے اس بگ روت کھون بنو شہمار انسانو ناظرین قدرتن انسان واریہو نعمتو سیت مالا مال کورمت یت مز علم عقل دولت تو محبت یودو علم باقی سیت بگراؤن یی ات مز ہریر گھان ہر کھا دولت آس تو ام مز ضرورت مندن حاجت روی کرنے یی یہ اخ بڑ عمل تو ات مز تو ہریر گھان یل لول تو محبت پان ون باقی سیت بگراؤن یی ات مز تو ہریر گھان تو یہ ہمیشہ خطر پوشون روزان یہ اخ حقیقت زم ات گھن پریت کنس بکار یین بقول علامہ اقبال رحمۃ اللہ علیہ ہو میرا کام غریبوں کی حمایت کرنا درد مندوں سے ضعیفوں سے محبت کرنا ناظرین کس بنی کشور کرور پچو اکس عام انسان سند خطر یت اخ پلیٹ فارم یہ پن عزت تو وقار لبان تو ون انتظار ختم تہ سارے سے پتہ آج سے ثندروار مے سی برو کن بہت اکی اند پانچ تو بی اند پانچ یعنی کہ ٹوٹل تم دہ گندن ول یور آج پن قابلیت پن علم تو پن ذہانت آزماؤن آمت تہ سارے سے پتہ ان پانس پتہ کہ روزن برابر یت اکس ہفتس مے سی مگر یہ گیم برو پکن خطر برو کن اک ٹاکار حقیقت یہ زمو دہ مز آ ونکس صرف سہ اخ خوش نصیب اس مے سی گیم برو پکن اس ہاٹ سیٹ تان وات سہ کس آمہ برو یمن سارن ہند وچ ونج استقبال کس کت پہ آمت کرتو یمن ہند استقبال تو خر مقدم صفا قدل سری نگر روزان اقسا اشرف کھنڈے ترال پلوام پہ آمت رویندر سنگھ ملپورہ بارہمولہ روزان جاوید احمد رتھر حبک سری نگر پہ آمت عثمہ جلال بائبو گنتناگ روزان نصحت شفیق سورہ سری نگر پہ آمت افشان کمرواری سری نگر روزان محمد عارف شیخ جانی پور جم پہ آمت ونود کمار پلان بانڈی پورہ روزان محمد اقبال نوا قدل سری نگر پہ آمت الزار احمد خان ویلکم ٹو دا شو تہ سارے ہند خوش آمدید یس شوس پہ یت ناو کس بانی کشور کرور پت اک ٹاکار حقیقت تہ پانس پتہ تہ آس ٹیلی ویژن سکرین پہ وچمت زی گیم برو پکن خطر تہ گوڈنی پڑاؤ گوڈنی قدل پار کر سٹھا ضروری یت ناؤ فاسٹسٹ فنگر فسٹ یہ صرف پندہن سیکنڈن ہز گیم آسان چستی پھرتی عقل ذہانت یہ تہ یتی ہاون کن تھو مے کن نظر پن کمپیوٹر سکرین پہ تہ سارے خطر فاسٹسٹ فنگر فسٹ سوال تہندین کمپیوٹر سکرین پہ یمن لفظن دیو صحیح ترتیب یت زن رنبیر کپور نے اکہ فلم ہند ناؤ بنن پٹ دا فالوئنگ ورڈس ان دی کریکٹ آرڈر ٹو فارم دی نیم آف رنبیر کپورز فلم آپشنز چھ اے گزب بی پریم کی سی عجب ڈی کہانی گزب پریم کی عجب کہانی صرف پندہ سیکنڈ اوکے ٹائم مکلو صرف پندہ سیکنڈ تہ نش گوڈ وچو امیک صحیح ترتیب کیا اس واٹ واز دی رائٹ آرڈر تو صحیح ترتیب اس سی عجب بی پریم کی اے غضب ڈی کہانی سی بی اے ڈی ناؤ بنو پور پٹ عجب پریم کی غضب کہانی یہ فلم آس واریہ تہ مز وچمز تہ گوڈ وچو تمن خوش نصیبن ہند ناؤ یہ صحیح ترتیب دن ہند ناؤ چھ
Kim o şarkı numara yapıyor? Sari Kod diye cevap diyor. Suçu Cavet Ahmet Rater. Oho! Congratulations. Ay ay ay. Congratulations back lady. Vaç vancı day mübarek. Yaçı osmuz yaçı nav kurs bani kaşır karur pıyt. Bakar omeye diye ki tu bini karur pıyt. Gene kadar tayar? Bilkul. Nervi tel. Thank you. Valim ginda vik vat sari. Let's play. Kurs bani kaşır karur pıyt. Nazin, vesse çünkü ya short seat per biyet Javed Ahmed Rather yemzen tuition şi bacan parnaman bayak benit ki gari biyeti çiğim teacher bay nemit rozan çe Malpora Baramulla. Welcome to the show kus bani kashur karor payt. Me vayn tav gari feeling kis çay jat hot seat per finally you made it. Asıl çünkü kis basan koşuş. Kaç ya koşuyor? Ufaya çay bayak ne bayan ki. Bunu bıçpaçan mı koşuyor basan? Baş var baş. Var başa? Kaç var var yine pohnsti. Çeli, I hope so ki tuzin zat kod zat pons yed pet. Tuşu vas kuni zin amit kin tuşu bey kasın. Brother amit cousin amit suyet. Brother cousin. Brother işu cousin şu vichi brother. Şakşa kunja to. Na bilkul na. Kam citem. Assalamu alaikum. Alaikum salam. Tik pachi vas. Asul pe. Na vente vas pan. Irfan Ahmed Rather. Kes? Irfan Ahmed Rather. Irfan sab kya karan? Vichi student. Student. Okay. Cousin kya is? Matlab tuay kya gari musko the father mother variya is gari. İşte men pofiund Niçu, poftur boyç mey. Poftur But iş varya close mey, iş as brothers. İrfan sabır mı? Gari ki, tomut vandı temiz ki, ki instructions this must, bu kitke ne asak ginan? Total ne kihin? İşte Rahat Şamız film uçan, ben kihin. Rahat Şamız da film uçan. I hope so ki filmi hundi, kaan sorula imuk tu cevabı give diye. Gönye thi ya, fastest finger fastest mas. Ah, wish Variya çiğsiyimizde Javed sabrın zindegisi talokşu tavan, istekara vakh nazar kaç çiğutu irozan, gayri kuskus çiğutu hun, kat xubsurat jaymus çiğutu irozan. Nazin kam çiğsiyimizde Javed sabrın zindegi xubsurat banaman çiğ istekara vakh nazar, tuğ tırayi vakh nazar. Can we have the VT please? Yat area çiğsiyimizde Narvav, de atmanın lakur gamak Malpur, ar xubsurat jay çiğ, iş aspas green rivaya ziyadın, pahar çiğ lag lagit pahar çiğ, iş aspas abşar çiğ apir variya. بہترین جاے اخ روزن خاطر اچھ لٹرلی بچپن سمزن گن متن نیبر کین گن مت پن بچپن اصل پٹ گزور مت سو اندر کین بیت موبائل فون سے سو بالکل کی ہے اگن مس پن پلو ویل ویل اٹ لائک ہی پٹ مش شارار کرے بی اگن مس برو کین تے اس نس پن چیز اس تو چھانا اس مما میری کی چیز ہے أسۍ ٲسۍ اَکہِ ٹایم بَتہٕ کھٮ۪وان تہٕ اَسہِ اوس سیُن رِستہٕ اوس بَتَس پٮ۪ٹھ مےٚ کھیوٚو پَنُن وۄنۍ اوس یِمَن پَنُن بَتَس پٮ۪ٹھ یِتھَے پٲٹھۍ مےٚ ووٚن یِمَن تُہۍ دِیِو دارِ کِنۍ نظر خبر کیٛاہ چھُ یِمو دیُت نظر تہٕ مےٚ تُل سُہ رِستہٕ بوٚرُم ٲسَس منٛز یِمو روٚٹ مےٚ اَتھٕ تہٕ چھِ وَنان یہِ نَنا یہِ دِ واپَس مےٚ لوگ سُہ ژاپُن مگر یِمو روٚٹ سُہ ژٲپِتھ واپَس پَتہٕ کھیوٚوُکھ سُہ چھِ اَکھ مٮ۪موری اَکھ یُس نہٕ مےٚ زٕہٕنۍ مَشہِ کیٛازِکہِ یِمو دیُت واریاہ واریاہ زیادٕ پیار محبت مےٚ بیٚیہِ چھِ مےٚ یِم واریاہ زیادٕ سَپوٹ کَران پَرنَس منٛز کیٛازِ یِم چھِ پانہٕ زیادٕ شوقیٖن پَرنہٕ خٲطرٕ بہٕ وَنہٕ جاوید صٲب تُہۍ جلدی جلدی گیمہِ ہِنٛدۍ روٗلٕز اینٛڈ رگُلیشَنٕز کیٛاہ چھِ تُہۍ کہِ تُہۍ ٲسِو گَرَس منٛز تہِ وٕچھان یا ییٚتٮ۪تھ ٲسِو تُہۍ وۄنۍ چھُ تقریٖباً سارنٕے یاد روٗدمٕتۍ یِم روٗلٕز اینٛڈ رگُلیشَنٕز کَم کَم چھِ گیمہِ منٛز مگر اَسہِ چھُ ضروٗری تۄہہِ تام واتناوٕنۍ یِم پنٛنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ تھٲیتو نظر تۄہہِ برونٛہہ کُن چھُ کَمپیوٗٹرَس پٮ۪ٹھ اَکھ پونٛسہٕ کُل یہِ کُل چھُ سوال نمبر اَکہِ پٮ۪ٹھ شروٗع گژھان سوال نمبر پنٛدہَس تانۍ ٹوٹَل چھِ پنٛداہ سوال یِم زَن گیمہِ منٛز تۄہہِ برونٛہہ کَنہِ روزان سوال نمبر اَکھ ییٚمیُک 1000 رۄپیہِ چھُ مۄل اَتہِ پٮ۪ٹھ گژھِ یہِ گیم شروٗع سوال نمبر پنٛدہَس تانۍ ییٚمیُک مۄل چھُ 1 کَرور رۄپیہِ گیمہِ منٛز یِن تۄہہِ 2 پڑاو گۄڈنیُک پڑاو یی سوال نمبر 5 پٮ۪ٹھ اَمہِ ساتہٕ آسَن تۄہہِ 10,000 رۄپیہِ زیٖنمٕتۍ سوال نمبر اَکہِ پٮ۪ٹھ سوال نمبر 5 تانۍ پرٛٮ۪تھ کُنہِ سوالَس دِی تۄہہِ ٹِک ٹِک بیگم سٲنۍ 35 سٮ۪کَنٛڈ جواب دِنہٕ باپَتھ 35 سٮ۪کَنٛڈَن منٛز چھُ تۄہہِ جواب دیُن تَمہِ پَتہٕ گژھِ دوٚیِم پڑاو چالو دوٚیِم پڑاو مۄکلہِ سوال نمبر 10 پٮ۪ٹھ اَمہِ ساتہٕ آسَن تۄہہِ 3,20,000 رۄپیہِ زیٖنمٕتۍ اَتھ دِنہٕ تۄہہِ باضٲبطہٕ چیک اَتھ سۭتۍ چھِ 2 چیٖز گژھان اَکھ دِمہٕ بہٕ تۄہہِ چیک بیٚیہِ چھِ ٹِک ٹِک بیگم أتھۍ سۭتۍ غٲب گژھان سوال نمبر 5 پٮ۪ٹھ سوال نمبر 10 تانۍ یُس سُہ سوال تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ یی تَتھ دِی تۄہہِ ٹِک ٹِک بیگم 35 بدلہٕ 60 سٮ۪کَنٛڈ یعنی کہِ 1 مِنَٹ 3,20,000 رۄپیہِ پَتہٕ یُس تہِ سوال یی تَتھ چھَنہٕ وقتٕچ کٕہٕنۍ پابنٛدی گیمہِ منٛز روزَن تۄہہِ 3 لایف لاینٕز گۄڈنِچ لایف لاین آڈیَنس پول یۄس آڈیَنس ییٚتٮ۪تھ بِہِتھ چھِ تِم کَرَن تۄہہِ مَدَد سوالَس جواب دِنَس منٛز فون اَ فرٛٮ۪نٛڈ تۄہہِ یِم 3 دوس آسَن ؤنۍمٕتۍ تِمو منٛز کٔرِو تُہۍ اَکھ چوٗز پَسنٛد آسہِ تُہٕنٛز پَتہٕ وٕچھو أسۍ سُہ ہیٚکیٛاہ جواب دِتھ کِنہٕ کِہیٖنۍ فِفٹی یہِ آسہِ ٲخری لایف لاین یَتھ سوالَس پٮ۪ٹھ لوگو چھِ گژھان ژور آپشَنٕز چھِ آسان اَتھ چھُ نٮ۪صبا نٮ۪صٕب اوٚڑ اوٚڑ گژھان 2 غلط آپشَنٕز چھِ ختم گژھان تَتہِ چھِ 2 روزان تِمو منٛز تۄہہِ چوٗز کَرُن ٹھیٖک
چاہے تھی لائف لائن نیو یا نہ نیو فائنلی ڈیسیجن تھی کہ تھی گھسوا تک لائف لائن سے کن کن گند خطر تیار کرو بسم اللہ تیل پاکو برو ولیو گی داوی کورڈ سری لیٹس پلے کوز بانی کاشور کرور پے تھے تو جاوید صاحب نظر پنس کمپیوٹر سکرینس پہ اس کرو گوڈن پڑاؤ شروع سوال نمبر اخ ساس روپی باپت تہندس کمپیوٹر سکرینس پہ یہ کاشر کہاوت کریو پور زخمن ڈیش چھکن کمپلیٹ دس کشمیری پروورب زخمن ڈیش چھکن آپشن سے اے لیدر بی رس سی نون ڈی رو زخمن ڈیش چھکن زخمن ڈیش چھکن آپشن سی نون تروس مہر تریس مہر کمپیوٹر جی آپشن سی نون آپ تر مہر بالکل صحیح جواب تہ کیا یوتا ٹائم تم ایسو مزہ وچان لیدر راس نون یاد اس کہین تھی بوزمت نون بوزمت ساس روپیے آو چندس مز ات سی دون ساسن روپیے باپت سوال نمبر زہ جاوید صاحب تہندس کمپیوٹر سکرینس پہ یہ مز کت پہ عید میلاد النبی صلی اللہ علیہ وسلم یا عید میلاد منانے یوان میلاد النبی صلی اللہ علیہ وسلم اور عید میلاد از سیلیبریٹڈ ٹو کمیمریٹ وچ آف دیز آپشن چھ آپشن اے حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم سند زادو آپشن بی حضرت محمد صلی اللہ علیہ وسلم سند وفات آپشن سی حضرت محمد صلی اللہ علیہ وسلم سند فتح مکہ آپشن ڈی حضرت محمد صلی اللہ علیہ وسلم سند ہجرت آپشن اے حضرت محمد صلی اللہ علیہ وسلم سند زادو زائدو تروس مور تریس مور کمیرا جی آپشن اے حضرت محمد صلی اللہ علیہ وسلم سند زائدو اتھ پہ ترتو مور بالکل صحیح جواب زاس روپیے آئے تو چندس مز امہ پہ بیا سوال ترن ساسن روپیے باپت گند خطر تیار تیو نظر ترن ساسن روپیے باپت گیم ہند تریم سوال تہندس کمپیوٹر سکرینس پہ یہ مز کت کھیل ست وابست تانیا سچ دیو تو وشوناتھن آنند ود وچ سپاٹ وڈ یو ایسوسیٹ تانیا سچ دیو اینڈ وشوناتھن آنند آپشن چھ اے ٹینس بی ہاکی سی بیڈمنٹن ڈی چیس آپشن ڈی چیس جی آپشن ڈی چیس اتھ پہ ترتو مور تہ کس کھیل پانس پسند بس کرکٹ گندان بچان فٹ بال تہ چیس اکثر گندان چیس گندان سٹوڈنٹن بالکل صحیح جواب گندان گندان زینو تہ ترہ ساس روپیے امہ پہ اخ سوال امہ پہ کرنا تھی پڑاؤ پار پہ سوال گیم ہند ثورم سوال پانچن ساسن روپیے باپت جاوید صاحب تہندس کمپیوٹر سکرینس پہ یہ مز کس تعلیمی سند حاصل کرنے پتہ ہیکی اخ فرد پنس ناوس ست برو لوگ ڈاکٹر جوری آفٹر بینگ اوارڈڈ وچ آف دیز اکیڈمک ڈگریز کین ون یوز دی ٹائٹل ڈاکٹر ایز اے پریفکس ٹو ہز او ہر نیم آپشن چھ اے بی اے آپشن بی بی ایڈ آپشن سی پی ایچ ڈی آپشن ڈی ایم فل آپشن سی پی ایچ ڈی شور شور کانفیڈنٹ کانفیڈنٹ تروس مور تریوس کمپیوٹر جی آپشن سی پی ایچ ڈی اپر ترے مور ڈاکٹر آف فلاسفی بالکل صحیح جواب پانچ ساس روپیے آئی چندس مز امہ پتہ گھس پڑاؤ کمپلیٹ ٹک ٹک بیگم گھس ہر لوٹ پہ سوال تیو نظر پنس کمپیوٹر سکرینس پہ جاوید صاحب سوال نمبر پانچ گوڈنک پڑاؤ سوال دہن ساسن روپیے باپت تہندس کمپیوٹر سکرینس پہ یہ مز کس آلہ چھ مصنوعی طور شاہ کھالن تو والن باپت استعمال سپدان وچ آف دیز از اے ڈیوائس یوزڈ فار آرٹیفیشل ریسپریشن آپشن چھ اے وینٹیلیٹر بی پیس میکر سی انکیوبیٹر ڈی ڈائلسز آرٹیفیشل ریسپریشن پیس میکر جو ہارٹ ڈائلسز گو کڈنی وینٹیلیٹر انکیوبیٹر وینٹیلیٹر پیس میکر انکیوبیٹر ڈائلسز کنفیوژن چھا کیا چھ بس پیس میکر چھ پے ہارٹ ڈائلسز کڈنی ہند وینٹیلیٹر انکیوبیٹر چھ خیال تھون 15 سیکنڈ لائف لائن ٹک ٹک بیگم جاوید صاحب کرن یم سوال باوت پنی گونس لائف لائن استعمال کوشش لائف 50-50 50-50 کت کت مز تہ شک باسان تم
ANC. Okay, I hope so. Ki yim rozan pati umaiz gasan nait rozan kamiro ji ya sawalas par lag da 50-50 lifeline yim zan z galat options chi tim hatai da vamas oh tu da option chi aiti jaldi paise decide kar option a ventilator ravus more tries more kamiro ji option a ventilator apat rai da more bilkul sahi jawab پڑاو کمپلیٹ 10,000 روپے تہ چندس مزھ رقم یتھ سیف زون گنڈک ون کی خدا رچن اگر تھی ہر کن سوال جواب غلط دتو یہ رقم اس تھی پہ گھو کم سے کم مگر بہ کر امید کہ یہ کہ تھی زنو برابر 1 کروڑ روپیے تھی تو تھی دم 10,000 روپین کر تو تھف نظین بہت پہ گوس بہت پہ آس تھی روزیو وچان ڈی ڈی کشیر وچان روزیو کس بنی کشیر کروڑ پہ زیادہ افیکشن لگاؤ کم سی تھی ٹف کوسچن اخ مگر پز پہ بس پنس فادرس سر زیادہ کلوز ویلکم بیک تھی سارے بیک لٹ خوش آمدید یہ شوس مزن پھو ثندروار پہ بڑوار تین تین ٹیلی ویژن سکرین تین واتان اڑ بج پہ نمبر بجے تین یو کس بنی کشور کروڑ پہ مے سی ونکس گیم گند بابت جاوید احمد رتھر یم زن روزان مل پورہ بارہمولہ تک پہ آمت تھینک یو سو مچ یور ان باپ یت پارٹسپیٹ کرنے باپت 10,000 روپیے تھی زینمت گوڈنک پڑاؤ کمپلیٹ گوڈ وی پنس بچپنس متعلق کت ٹھیک بچپنس مز اکثر بوزمت پن مامن نش بڑ بس نش پیترن نش بہت زیادہ لچرگی کر ولٹ اس اچھا میون بڑ بب زنگار سہ اکثر ون یہ ان گھے ان یور بین سز نہیں سہ تم زیادہ تنگ کر تہ کمس گرس مز ساری کھت زیادہ افیکشن لگاؤ کمس سی تھی ٹف کوسچن اخ مگر پز پہ بس پنس فادرس سر زیادہ کلوز گیم پکناؤ برو 10,000 روپیے تہندس چندس مز بیا سوال گیم ہند شیم سوال وہن ساسن روپین باپت جاوید صاحب تہندس کمپیوٹر سکرینس پہ یمو مز کس ہندی فلمی شخصیت ہن جور چھن پان ون بھائی بار وچ آف دا فالوئنگ پیئرس آف ہندی فلم پرسنالٹیز آر ناٹ بردرس They are not brothers. Not brothers. Options she. A. Boni Kapoor, Anil Kapoor. B. Sunny Deol, Bobby Deol. Option C. Salman Khan, Arbaaz Khan. Option D. Rohit Shetty, Sunil Shetty. Option D. Rohit Shetty, Sunil Shetty. Sure. Travis Moore. Travis. Kamiroji, option D. Rohit Shetty, Sunil Shetty. Aapad Raita Moore. بالکل صحیح جواب وہ 2,000 روپیے تھی زینمت زہ لائف لائن موجود گیم ہند ستم سوال 17,000 روپیے باپت جاوید صاحب تہندس کمپیوٹر سکرینس پہ یمو مز کس مشہور رجب حامد سند بٲتھ چھ غلام حسن صوف گیومت وچ آف دیز سانگس از رٹن بائی رجب حامد اینڈ فیمسلی سنگ بائی غلام حسن صوفی آپشنس اے افسوس دنیا کنسے نہ لوگ سمسار ستی آپشن بی قوال سدیو تار صدا سی مدا میون آپشن سی پمپوش مز گو پد دنیا آپشن ڈی رند پوش مال گندنے درائی لو آپشن اے افسوس دنیا لوگ سمسار سی شور تروس مور ترس کمپیوٹر جی آپشن اے افسوس دنیا کنسے نہ لوگ سمسار سی ات پہ تر تو مور تہ بوزمت یہ کلام کن جائے یہ کنفرم غلام حسن صوف گومت یہ افسوس دنیا یہ کنفرم یہ کنفرم مگر رجب حامد صاحب رجب حامد کلام یہ مجھے شاید اکہ لٹن پاپس نش بوزمت رجب حامد صاحب یہ کلام جاوید بالکل صحیح جواب سٹھا مشہور بٲتھ لۄکچار پہ ووت اس بوزان افسوس دنیا کنسے نہ لوگ سمسار ستی اتھ اینڈس حالانکہ تم ونان تہ رجب حامدو سلیم درائی منزلس وتی عجب عملہ کرت آسکھ
عرفن سۭتی افسوس دنیا واہ کیا خوبصورت پور زندگی ہن سمری چات بٲتس منٛز انسان ییٚمہِ ساتہٕ بچہٕ زیوان چھُ تتہِ پٮ۪ٹھٕ برابر مرنس تام بالکل افسوس دنیا کٲنٛسہِ نہ لوٚگ سمسار سۭتی مگر بہٕ وَنہٕ نہٕ یہِ وٕنکیٚس یہِ کینٛہہ تِکیازِ تۄہہِ لٔگۍ فی الحال أتھۍ سوالس سۭتۍ 40,000 رۄپیہِ سۭتۍ امہِ پتہٕ یہِ بیاکھ سوال یہِ کرِ ایماوُنٹ ڈبل یہِ دِیو تۄہہِ 60,000 رۄپیہِ گِنٛدنہٕ خٲطرٕ تیار بالکل گیمہِ ہُنٛد ٲٹھِم سوال 60,000 رۄپیَن باپتھ جاوید صٲب تُہنٛدِس کمپیوٗٹر سکریٖنس پٮ۪ٹھ تمہِ وقتہٕ کُس اوس پٲکِستانُک وزیٖر اعظم ییٚلہِ اٹل بِہاری واجپایَن لاہور بس دورٕ کوٚر ہوٗ واز دِ پاکِستانز پرایم مِنِسٹر جوٗرِنٛگ اٹل بِہاری واجپایز بس ٹور ٹُو لاہور آپشنز چھِ اے یوٗسف رضا گیٖلانی بی نواز شریٖف سی بے نظیٖر بھُٹو ڈی شوکت عزیٖز تَمہِ وِزِ کُس اوس پاکِستانُک وزیٖر اعظم پرایم مِنِسٹر یوٗسف رضا گیٖلانی نواز شریٖف بے نظیٖر بھُٹو لایف لاین ٹھیٖک ٹھیٖک بیگم جاوید صٲب دپان بَنیم ییٚمہِ خٲطرٕ پَنٕنۍ دوٚیِم لایف لاین کۄس ہِش لایف لاین کٔرِتھ یُس تُہۍ فون آف فرٛینٛڈ فون آف فرٛینٛڈ اوکے یَتھ سوالَس پٮ۪ٹھ کٔرۍ تو لوگو فون آف فرٛینٛڈ اَسہِ ہیٚتُکھ تِم ترٛےٚ دوس یِمو منٛز جاوید صٲب اَکھ نفر ہٮ۪کَن ژٲرِتھ ییٚمِس یِم فونَس پٮ۪ٹھ کَتھ ہٮ۪کَن کٔرِتھ کَم چھِ تِم ترٛےٚ دوس تِم ہٲیتوکھ اَسہِ غلام نبی رٲتھر یِم زَن بارہمولہ روزان پیٖر زادہ عُبید سرینگرٕ بَسان شوکت احمد بارہمولہ بَسان یِمو ترٛیو منٛز کُس تۄہہِ باسان ییٚمہِ سوالُک جواب ہیٚکہِ دِتھ غلام نبی رٲتھر بارہمولہ پاپہٕ غلام نبی رٲتھر بارہمولہ روزان یِم کیٛاہ چھِ کَران غلام نبی صٲب فادر مےٚ اچھا یِم چھا فادر تۄہہِ اوکے یِمَن آسہِ پَے اَمہِ سوالٕکۍ جواب شور شور چلیے بیسٹ آف لک کبیٖر جی غلام نبی رٲتھر یِم زَن بارہمولہ چھِ روزان یِم زَن یِمَن وٲلِد صٲب چھِ یِمَن لَگٲیتو فون اَسَلامُ علیکُم وعلیکُم السلام غلام نبی صٲب بہٕ حظ چھُس رئیٖس محی الدیٖن کُس بَنہِ کٲشُر کَرور پٔتۍ پٮ۪ٹھ جِناب تُہۍ چھِو حظ ٹھیٖک صحت چھُو حظ ٹھیٖک پانہٕ چھِو ٹھیٖک جِناب صحیح سلامت تُہۍ تہِ کٔرِو اللہ تعالیٰ صحیح سلامت اَسہِ چھِ بَڑٕ بَڑٕ فخر چھِ کہِ تُہۍ وٲتِو اَتھ مُقامَس پٮ۪ٹھ أسۍ چھِ بَڑٕ حوصلہٕ افزٲیی کران کہِ کِتھ چھا سانہِ کٔشیٖرِ ہُنٛد ووت اوٚتتھ کانٛہہ تھینک یوٗ سو مَچ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا تُہُنٛد تۄہہِ خٲطرٕ چھِ مُبارکٕچ کَتھ کہِ وٕنکٮ۪س چھِ مےٚ سۭتۍ تُہُنٛد لۄکٹے جِگر مےٚ سۭتۍ ہاٹ سیٖٹَس پٮ۪ٹھ بِہِتھ جاوید صٲب اَہن حظ جِناب جاوید صٲبَن چھِ وٕنیُک تانۍ 40,000 رۄپیہِ زیٖنمٕتۍ 60,000 رۄپیَن باپَتھ چھِ یِمَن تُہٕنٛدِ مَدتٕچ ضوٚرَتھ جِناب ؤنِو 30 سٮ۪کَنٛڈ آسَن تۄہہِ جاوید صٲب پَرِ پنٛنہِ زبٲنۍ منٛز پانَے سوال تہِ آپشَنٕز تہِ مگر تۄہہِ چھُو جواب دیُن صرف آسَن 30 سٮ۪کَنٛڈ جِناب گِنٛدنہٕ خٲطرٕ روٗزتو تیار دوٚیِم آواز جاوید صٲبٕنۍ تُہُنٛد وق سپُد شروٗع وۄنۍ پاپا تَمہِ وقتہٕ کُس اوس پاکِستانُک وزیٖر اعظم ییٚلہِ اٹل بِہاری واجپایَن لاہور بس دورٕ کوٚر اَکھ چھِ یوٗسف رضا گیٖلانی بیٚیہِ چھِ نواز شریٖف بے نظیٖر بھُٹو تہٕ شوکت عزیٖز ییٚمہِ ساتہٕ واجپایی نواز شریٖف ییٚمہِ ساتہٕ واجپایی گوٚمُت چھِ لاہور بس دورٕ کٔرِتھ پاکِستان تَمہِ ساتہٕ کُس اوس پرٛایم مِنِسٹَر یوٗسف رضا گیٖلانی نواز شریٖف بے نظیٖر بھُٹو شوکت عزیٖز نواز شریٖف ٹِک ٹِک بیگم گٔے بیٚیہِ چالو ترٛیہِ لَٹہِ ووٚن یِمو نواز شریٖف نواز شریٖف نواز شریٖف بی شور وِل گو وِد یور ڈیڈ یس کانفِڈنٹ شور کانفِڈنٹ ترٛاوَس بہٕ تیٚلہِ مور ترٛٲیِو کمپیوٗٹر جی آپشَن بی نواز شریٖف بار بار ترٛٲے دَ مور مےٚ بوٗز آپشَنٕز پوٗرٕ پٲٹھۍ تۄہہِ ؤنِو آپشَنٕز پوٗرٕ پٲٹھۍ یِمَن مےٚ ٲس راے آپشَنٕز وَننٕچ ضوٚرَتھ پیٚیہِ نہٕ کینٛہہ حالانٛکہِ یِمو بوٗز پَتہٕ بیٚیہِ واپَس آپشَن حالانٛکہِ یِمو ووٚن دۄیہِ لَٹہِ گۄڈٕ نواز شریٖف پَتہٕ ووٚنُکھ اٮ۪نڈَس نیران نیران تہِ نواز شریٖف مگر فونَس منٛز ٲس کانٛہہ پرٛابلِم تۄہہِ ؤنِو یِمَن شور شور نواز شریٖف اِز دَ رایٹ آنسَر بِلکُل صحیح مول چھُ ہمیشہِ بَچَس بَچاونہٕ خٲطرٕ ہمیشہِ ایز اےٚ شیٖلڈ یِوان ہمیشہِ برونٛہہ کُن اگر نہٕ تُہٕنٛدِس ڈیڈیَس پَے آسہِ ہا کِہیٖنۍ تۄہہِ کیٛاہ گژھِ ہا
اگر غلط جواب دِژو فار ایٚگزامپٕل چھِ اِمپاسِبٕل کَتھ ڈیڈ دِہے اَتھ سوالَس غلط جواب بِکاز میون ڈیڈی چھُ اگر ژوٚوُہ گٲنٛٹہٕ نِوٕز تھاوو برونٛہہ کَنہِ لٲگِتھ ژوٚوُہ گٲنٛٹہٕ وٕچھِ پاپ نِوٕز یَتھ چھِ کٲشِر چَنلہِ پٮ۪ٹھ لَگان نِوٕز 7 بجہِ بٲگٮ۪ن چھِ لَگان کٲشِر پٲٹھۍ 7:15 پٮ۪ٹھ چھِ لَگان پَتہٕ اردوٗ پٲٹھۍ گۄڈٕ چھِ وٕچھان کٲشِر پٲٹھۍ پَتہٕ چھِ بیٚیہِ سُے نِوٕز سیم وٕچھان اردوٗ پٲٹھۍ کیٚنٛہہ کال گوٚو کَران وٕچھِو لَدٲخۍ پٲٹھۍ تہِ آسان نِوٕز چَلان یہِ چھِ سُہ تہِ وٕچھان مےٚ حظ آسہِ نہٕ خبرٕے ییٚتٮ۪تھ چَلان کیٛاہ یہِ چھِ گیم یَتھ ناو چھُ کُس بَنہِ کٲشُر کَرور پٲٹھۍ روٗزِو وٕچھان ڈی ڈی کٲشِر بہٕ یِتھ پٲٹھۍ گوس بہٕ یِتھ پٲٹھۍ آس یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚنمو پاپ ڈیلی ویجَر ٲسۍ یہِ کٲم کَران اَکثر ٲس آسان پونٛسَن ہٕنٛز کٔمی ٲسۍ آسان ویلکَم بیک تۄہہِ سارنٕے بیک گاڑِ خۄش آمدیٖد یَتھ شووَس منٛز یَتھ چھُ ناو کُس بَنہِ کٲشُر کَرور پٲٹھۍ مےٚ سۭتۍ چھِ وٕنکٮ۪س ہاٹ سیٖٹَس پٮ۪ٹھ بِہِتھ جاوید احمد رٲتھٕر یِم زَن مَلپورہ بارہمولہ چھِ روزان جاوید صٲب 60,000 رۄپیہِ زیٖنوٕ تۄہہِ اَمہِ پَتہٕ یہِ بیٛاکھ سوال یہِ بَنایہِ تۄہہِ پٔتی آی مِن ٹُو سے لَکھ پٔتی وٕچھِو مُسکُراہٹ کیٛازِ چھِ یِوان یُتھُے بہٕ وَنان چھُس پٔتی مُسکُراہٹ آیہِ تۄہہِ بٕتھِس پٮ۪ٹھ مےٚ ؤنۍتو چوٗنٛکہِ 60,000 رۄپیہِ زیٖنوٕ تۄہہِ أسۍ چھِ کَران لَچھَن تہٕ کَرورَن ہِنٛز وقتَس کَتھ مگر کُنہِ ساتہٕ چھِ اِنسانَس اگر ٹایمَس پٮ۪ٹھ 1,000 رۄپیہِ آسٮ۪س نہٕ کِہیٖنۍ تٔمِس چھُ پونٛسٕچ قدٕر یِوان اہمیت تَران فِکرِ زانٛہہ جاوید صٲبنہِ زِندگی منٛز یا تُہٕنٛدِس فادرٕ سٕنٛز زِندگی منٛز تیُتھ کانٛہہ ٹایم آمُت ییٚمہِ ساتہٕ زَن پونٛسٕچ تنٛگی گٔے ییٚمہِ ساتہٕ باسیٚو کہِ یہِ پونٛسہٕ کوتاہ اَہم چھُ یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚنمو پاپ ڈیلی ویجَر ٲسۍ یہِ کٲم کَران اَکثر ٲس آسان پونٛسَن ہٕنٛز کٔمی ٲسۍ آسان تہٕ مےٚ ووٚنمو تۄہہِ مےٚ چھِ کیٚنٛہہ ایٚپِسوڈ وٕچھمٕتۍ یِتھ تہِ پاپَس سۭتۍ مطلب مےٚ وٕچھ پاپَن کیٛاہ کیٛاہ کوٚر میٛانہِ خٲطرٕ تہٕ سُہ اوس مےٚ ذہنَس منٛز آسان زِ بہٕ ہٮ۪مہٕ ہا نہٕ پاپَس پونٛسہٕ کیٚنٛہہ بہٕ کَرٕ ہا کیٚنٛہہ تیُتھ مطلب مےٚ گژھِ ہے نہٕ پٮ۪ن پاپَس منٛگُن پونٛسہٕ کیٚنٛہہ بہٕ اوسُس ییٚتہِ پَران بہٕ اوسُس پَران گُڑگامَس منٛز بی ٹیک کَران پَتہٕ ییٚمہِ ساتہٕ مےٚ گَرٕ اوس پٮ۪وان یُن پاپَس اوسُس بہٕ فون کَران مےٚ چھِ گَرٕ یُن پونٛسہٕ چھِ ضوٚرَتھ سُہ اوس مینیج کَران کِتھ پٲٹھۍ کَرِ ہے واتان اوسُس بہٕ گَرٕ پَتہٕ ییٚمہِ ساتہٕ بہٕ گَرِ اوسُس آسان بہٕ اوسُس دَپان بہٕ وَنہٕ ہا نہٕ پاپَس وۄنۍ بیٚیہِ کِہیٖنۍ مےٚ ژٕ پونٛسہٕ مےٚ چھِ واپَس واپَس گژھُن تَمہِ ساتہٕ اوسُس بہٕ کوٗشِش کَران بہٕ کَرٕ ہا کیٚنٛہہ پانہٕ چوٗنٛکہِ گامَس منٛز روزان تَتہِ چھُنہٕ سُہ کَمپٔنی وغیرہ چھِنہٕ تِژھ کیٚنٛہہ زِ بہٕ کَرٕ ہا کَمپٔنی جایِن یا کیٚنٛہہ بِلکُل تہٕ بہٕ اوسُس گژھان پانہٕ کٲم کَرنہِ بہٕ اوسُس پانہٕ کٲم کَرنہِ گژھان پَتہٕ اوسُس بہٕ کیٚنٛہہ زینان کامہِ 8-10 دۄہ کَرٕ ہا بہٕ زینا بہٕ کِراے یوٗتاہ مےٚ آسہِ ہا تہٕ یِمہٕ ہا بہٕ واپَس واہ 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 گِنٛدنہٕ خٲطرٕ تَیار بِلکُل پرٛژھا بہٕ سوال تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ گیمہِ ہُنٛد نٔیِم سوال 1,60,000 رۄپیہِ باپتھ جاوید صٲب تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ یِمو منٛز کَمہِ مشہوٗر 1970 تہٕ 1980 چہِ تحریٖکہِ ہُنٛد مقصد اوس کُلۍ بچاوٕنۍ دَ مین موٹِو بِہایِنٛڈ وِچ آف دیٖز اِنِشیٹِوٕز فیمَس اِن دِ 1970s and 1980s واز کنزرویشن آف ٹریٖز آپشنٕز چھِ اے بیل بجاو آپشن بی آپریشن فٕلڈ آپشن سی چِپکو موٗمینٹ آپشن ڈی دروازا بنٛد آپشن سی چِپکو موٗمینٹ شور شور بوٗزمُت کُنہِ جایہِ پوٚرمُت ترٛاووس مۄہر تیٚلہِ ترٛٲیِس کَمپیوٗٹر جی آپشن سی چِپکو موٗمینٹ اَپ پٮ۪ٹھ ترٛٲیتو مۄہر تۄہہِ کَتہِ چھُ پوٚرمُت یہِ چھُ شاید سُے موٗمینٹ یَتھ منٛز یِم کُل بَچاونہٕ خٲطرٕ ٲسۍ کُلِس نالمُتُے کَران یِم ژٔٹِوُن کیٚنٛہہ پوٚرمُت چھُ بیٚیہِ شاید تِلے ٹی وی یَس پٮ۪ٹھ تہِ وٕچھمُت نالمُت کَران نالمُت کَران کُلِس ژٔٹِو نہٕ کیٚنٛہہ أسۍ مونہٕ ژَٹُن بہٕ تہِ کَرٕ تیٚلہِ تۄہہِ نالمُت تُہۍ بَنیوٕ لَکھپتی 1,60,000 رۄپیہِ بِلکُل صحیح جواب چِپکو موٗمینٛٹ یِتھ کٔنۍ تۄہہِ پانہٕ تہِ ووٚنمو اَتھ منٛز ٲسۍ کُلِس نالمُت کَران 1970s منٛز آیہِ یہِ موٗمینٛٹ شروٗع کَرنہٕ ٹُو پرٛوٹیکٹ ٹرٛیٖز اینڈ اِن فیکٹ فارٮ۪سٹ یِژھ موٗمینٛٹ گژھان سانہِ کٔشیٖرِ منٛز تہِ شروٗع گژھنہِ حالانکہِ وٕنکٮ۪س چھِ واریاہ تَتہِ ایٚویرنٮ۪س یِوان جَنریٹ کَرنہِ واریاہ گرُپ چھِ تِم یِم زَن یِژھ چِپکو موٗمینٛٹ واریاہ چَلاوان چھِ مگر ضروٗرت چھِ اَمہِ کَتھِ ہِنٛز کہِ یُس سۄن سانہِ کٔشیٖرِ چھُ اللہ تعالیٰ ہَن بخشمُت کَم یارِ کَم وَن تِمَن ہِنٛز کُس خوٗبصوٗرت اٮ۪نوارَمٮ۪نٛٹ یہِ بَچاوُن چھِ سٮ۪ٹھاہ ضٔروٗری تِکیٛازِ شیخ العالمَن تہِ چھُ ووٚنمُت اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ 1,60,000 رۄپیہِ تُہٕنٛدِس چَندَس منٛز گِنٛدنہٕ خٲطرٕ تَیار تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ دٔہِم سوال دوٚیمہِ پَڑاوُک سوال 3,20,000 رۄپیہِ باپتھ جاوید صٲب تُہٕنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ
یمو منز کم ساینس دانن کور 1905 منز ریبیز ویکسین دریافت ریبیز ویکسین واز ڈسکور ان 1885 بائی وچ آف دیز سائنٹس آپشنس چھ آپشن اے لوئی پاسچر آپشن بی تھامس ایڈیسن آپشن سی فریڈرک بینٹنگ آپشن ڈی جونس سانک آپشن اے لوئس پاسچر آپشن اے لوئی پاسچر شور کانفیڈنٹ اباؤٹ اٹ کانفیڈنٹ تروس تیل موہت تریس حالانکہ تھی ویسے لائف لائن موجود اگر تھی کانفیڈنٹ شور چھو گو اہیڈ لوئس پاسچر کورمت ریبیز ویکسین ٹو بی پاسچرائزیشن تروس تیل موہت کمرو جی آپشن اے لوئی پاسچر آپ تر موہر لوئی پاسچر لوئی پاسچر پاسچرائزیشن سوال اس ریبیز ریبیز ویکسین ان 1885 جاوید تو کت کن ہوں یوت صحیح جواب دیت بالکل صحیح جواب پرلاش موسا ربی دوم پڑا کملی واہ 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 1885 لوئی پاسچر از دا کریکٹ آنسر تو سو کچھ بوزمتی پورمت اکھ منٹ گۄڈٕ دِمہٕ بہٕ تۄہہِ چیک اَمہِ سۭتۍ یہِ تۄہہِ جواب بولنَس منٛز 3,20,000 تھٲے تو پانَس نِش یہِ چیک چھِ تُہٕنٛز یہِ رقم چھُ تُہُنٛد فاینلی یوٗ لینڈِڈ ایٹ دَ سیکَنٛڈ سیف زون یہِ رقم چھُ ییٚتہِ پٮ۪ٹھ تُہۍ نِوٲنی نِوٲنۍ جاوید صٲب چھُ سِوِل اِنجیٖنیر اہن حظ ییٚمہِ سوالُک جواب دِتو تۄہہِ کانفِڈنس سان مےٚ چھُ ٹُویلتھس تام پوٚرمُت میڈِکل گِنٛدنہٕ خٲطرٕ تَیار بِلکُل پرٛژھو بہٕ سوال تیٚلہِ تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ ساروی کھۄتہٕ بوٚڑ بارٕ ٹینشن مۄکلیو ؤنۍتو کیاہ ٹِک ٹِک بیگم بِلکُل بیگم ژٔج ژٔج بیگم ژٔج مطلب کالہٕ پٮ۪ٹھ ووت بوٚڑ بارٕ ٹینشن وۄنۍ چھَنہٕ تۄہہِ وقتٕچ کٕہٕنۍ پابنٛدی یوٗتاہ تۄہہِ وق خۄش کَرِ تیوٗتاہ ہیٚکِو تُہۍ نِتھ ٹھیٖک تھٲیتو نظر پَنٕنِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ 3,20,000 رۄپیہِ تۄہہِ زیٖنمٕژ اکھ لایف لاین موٗجوٗد گیمہِ ہُنٛد کٔہِم سوال 4,70,000 رۄپیہِ باپتھ جاوید صٲب تُہنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ وید دورس منٛز کتھ شُمٲلی ہندوستان کِس دٔریاوس ٲسۍ اسکنی ونان وِچ نارتھ انڈین رِور واز آلسو کال اسکنی اِن دی ویدِک ٹایمز آپشنز چھِ اے جہلم آپشن بی ستلُج آپشن سی اِنڈس آپشن ڈی چناب وقتٕچ چھنہٕ کٕہٕنۍ پابنٛدی جہلمس ٲسۍ وَنان وٹیستا سِندھوٗ کیاہ چھُ باسان کیاہ چھُ وَنان دِل دٮ۪ماغس منٛز کیاہ چھُ چلان پوٚرمُت اوس کَنفیوٗجَن چھِ جہلمَس چھِ وَنان وَٹِسٹا یہِ چھِ مےٚ پَتہ بیٚیہِ اوس مےٚ راویُک پَے تَتھ چھِ وَنان پُروشِنی اِندَس سَتلُج چِناب اِندَس ٲس شاید سِندھوٗ وَنان سِندھوٗوٕے ٲسۍ وَنان اَتھ ویدِک ٹایمَس منٛز یہِ چھِ سَتلُج تہٕ چِنابَس منٛز چِناب چھُ باسان مگر رِسک نِمو نہٕ چِناب چھُ باسان اَسکِنی تۄہہِ چھُ ویسے فری ہِٹ تہِ ییٚتٮ۪تھ مگر لایف لاین اَکھ چھِ وٕنہِ تہِ موٗجوٗد اگر تۄہہِ غلط جواب دیُتوُ یوٗ لینڈ ایٹ سِٹِل 320 یُس تۄہہِ آلرٔڈی زیوٗنمُت فری ہِٹ چھُ ییٚتہِ نَسَن یہِ چھُ سَمٕج رَنان مگر لایف لاین تہِ چھِ وٕنہِ اَکھ لایف لاین تہِ تۄہہِ چھُ پانہٕ باسان چِناب مےٚ چھُ چِناب سَتلُج منٛز کَنفیوٗجَن گوٚو أنٛدرٕ چھِ آواز یِوان چِنابچی آواز چھےٚ یِوان چِنابٕچ یُتُے ؤنِو لایف لاین ویل گو فار لایف لاین یس ٲخری لایف لاین آڈینس پول اوکے کمیرو جی جاوید صٲب چھُ وَنان ییٚمہِ سوال باپتھ کَرو پَنٕنۍ ٲخری لایف لاین استعمال آڈینس پول اوکے آڈینس 30 سیکنڈ آسن جواب دِنہٕ باپتھ ووٹِنٛگ پیڈٕس تُلۍ تو پَنٕنٮ۪ن اَتھَن منٛز سوال چھُ وید دورَس منٛز کَتھ شُمٲلی ہِندوستان کِس دٔریاوَس ٲسۍ اسکنی وَنان
آپشن اے جہلم بی ستلج سی انڈس ڈی چناب تہد وقت سپود شروع ون اوکے آپشن اے 7% آپشن بی 14% آپشن سی 15% آپشن ڈی 30% سی 15% اِنڈس سندھو چھِ وَنان آڈینس چھِ وَنان 15% آڈینس چھِ وَنان اِنڈس بہٕ گژھٕ آڈینس سۭتۍ وِل گو وِد آڈینس یس شور شور ترٛاوُس تیٚلہِ موہر ترٛٲیِس گمبیٖرا جی آپشن سی اِنڈس آف ترٛٲیِو تو موہر اوسو کنفیوٗجن مےٚ چھِ اِنڈس بوٗزمُت ناو سِندھوٗ ٲسۍ اَتھ وَنان تہٕ اَسکِنی تہِ آیے مٔنٛزی مےٚ گٔیے مےٚ آواز أنٛدرٕ آواز گژھان یہِ وَنان زِ اَسکِنی ہیٚکہِ اِنڈس تہِ ٲسِتھ مگر نہ پَتہٕ سوٗنٛچ مےٚ نہ سَتلو چِنابٕے اِنڈس اوس مےٚ پنٛنہِ جایہِ تھوٚمُت سِندھوٗ اگر تۄہہِ اِنڈس اوسوُ سِندھوٗ تھوٚمُت آڈینس کبھی غلط نہیں ہوتی آڈینس کبھی غلط نہیں ہوتی ووٚنو تۄہہِ وٕنیُک تام وٕچھ یہِ I am sorry, this is the wrong answer. غلط جواب آڈینس اِز ناٹ کَریکٹ آل دَ ٹایم مےٚ ووٚن تۄہہِ سٹاٹَس منٛز تہِ کہِ اگر تُہۍ لایف لاین نِوان چھِو اَلٹِمیٹلی چھُ ڈیسِجَن تُہٕنٛدِس اَتھَس منٛز کہِ تُہۍ گٔژھِوا تَتھ لایف لاین سۭتۍ کِہیٖنۍ اَمہِ برونٛہہ تہِ گوٚو أکِس کَنٹٮ۪سٹَنٹَس سۭتۍ یی تِمو دیُت آڈینسَن دیُت مِکس رِسپانس 30% 30% اینڈ وَٹ یوٗ آر سیِنٛگ جِناب دیٹ واز دَ رایٹ آنسَر ویری سیڈ مگر اَتھ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ اِٹٕس جَسٹ اے پول آڈینس واز رانٛگ اِنڈس اِز دَ رانٛگ آنسَر صحیح جواب چھُ دٔریاے چِناب مگر خۄش قٕسمتی ہِنٛز کَتھ کہِ تۄہہِ اوسوُ کَم سے کَم دوٚیِم پڑاو کَمپٕلیٖٹ کوٚرمُت 3,20,000 رۄپیہِ آسہِ تۄہہِ چَندَس منٛز آمٕژ چیک چھُ مےٚ تۄہہِ آلرٔڈی دِژمٕژ تھینک یوٗ سو مَچ کَنگریچُلیشَنٕز فار 3,20,000 3,20,000 رۄپیہِ دِمہٕ بہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ چیک 3,20,000 3,20,000 رۄپیہِ جاوید صٲب یور یِنہٕ باپتھ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا تھینک یوٗ سو مَچ نیر تہِ روو بہٕ سوال او ماے گاڈ کُنہِ کُنہِ ساتہٕ چھِ یَتھ گیمہِ پٮ۪ٹھ تِم چیٖز برونٛہہ کَنہِ یِوان اِنسانَن چھُنہٕ ایٚکٕسپیٚکٹ زٕہٕنۍ آسان کوٚرمُت آڈینس اِز ناٹ آلویز کَریکٹ کُنہِ کُنہِ ساتہٕ چھِ یِم تہِ مَزٕ دُل مُلِس منٛز آسان ویل یہِ چھُ گیمہِ ہُنٛد دستوٗر یِتھَے کٔنۍ چھِ گیم برونٛہہ پَکان بٹ دَ شو مَسٹ گو آن شو پَکناوو برونٛہہ یہِ گیم روزِ برونٛہہ پَکان یِمو نَو نَفرو منٛز آسہِ سُہ اَکھ خۄش نصیٖب یُس مےٚ سۭتۍ یہِ گیم برونٛہہ پَکنایہِ سُہ کُس آسہِ فَسٹٮ۪سٹ فِنٛگَر فٔسٹ کَرِ تَمیُک فٲصلہٕ ییٚکیٛاہ وٕنی گِنٛدو بہٕ یِتھ پٲٹھۍ گوٚوُس بہٕ یِتھ پٲٹھۍ آز تُہۍ روٗزِو وٕچھان کُس بَنہِ کٲشُر کَرور پٔتۍ کَن تھٲیتو مےٚ کُن نظر پنٛنٮ۪ن کَمپیوٗٹَر سِکریٖنَن پٮ۪ٹھ تۄہہِ سارنٕے خٲطرٕ فاسٹٮ۪سٹ فِنٛگَر فٔسٹُک سوال ویلکَم بیک تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ خۄش آمدیٖد یَتھ شووَس منٛز یَتھ چھُ ناو کُس بَنہِ کٲشُر کَرور پٔتۍ گیم پَکناوو أسۍ برونٛہہ مےٚ برونٛہہ کَنہِ چھِ نَو نَفر یِمو نَو نَفرو منٛز آسہِ سُہ اَکھ خۄش نصیٖب سُہ اَکھ کھِلٲڑۍ یُس مےٚ سۭتۍ یہِ گیم برونٛہہ پَکناوِ یُس ہاٹ سیٖٹ تام واتہِ سُہ کُس آسہِ تَمیُک فٲصلہٕ چھُ کَران حسبِ رِوایت حسبِ دستوٗر سون گۄڈنیُک پڑاو فاسٹٮ۪سٹ فِنٛگَر فٔسٹ تھٲیتو نظر پنٛنٮ۪ن کَمپیوٗٹَر سِکریٖنَن پٮ۪ٹھ بیٚیہِ اَکہِ لَٹہِ تِتھَے کٔنۍ یی سوال تَتھ آسَن ژور آپشَن صحیح ترتیٖب چھِ دِنۍ صرف 15 سٮ۪کَنڈَن منٛز کَن تھٲیتو مےٚ کُن نظر پنٛنٮ۪ن کَمپیوٗٹَر سِکریٖنَن پٮ۪ٹھ تۄہہِ سارنٕے خٲطرٕ فاسٹٮ۪سٹ فِنٛگَر فٔسٹُک سوال تُہٕنٛدٮ۪ن کَمپیوٗٹَر سِکریٖنَن پٮ۪ٹھ یِمَن کٔشیٖرِ ہِنٛدٮ۪ن توٲریٖخی قصبَن دِیِو جنوٗبہٕ پٮ۪ٹھٕ شُمالَس کُن ترتیٖب Starting from the southern most, arrange these historical towns of Kashmir from south to north. Option C. A. Verinag, B. Sopor, C. Bijbihara, D. Avantipura. Verinag, Sopor, Bijbihar, Udhpur. اوکے وقت مۄکلیو صرف اَسہِ تۄہہِ نِش 15 سٮ۪کَنٛڈ
ٹایم اِز اَپ گۄڈٕ وٕچھو اَمیُک صحیح ترتیٖب کیٛاہ اوس وٹ واز دی رایٹ آرڈر تہٕ صحیح ترتیٖب اوس اے ویری ناگ سی بِج بِہارا ڈی اونتی پورا بی سوپور اے سی ڈی بی تُہۍ اگر اننت ناگ پٮ۪ٹھ سوپور کُن ٹرٛیوٕل کٔرِو یِم چھِ ایریاز یِم تۄہہِ گۄڈٕ گۄڈٕ یِن سوپور یی اینڈَس اوکے دِس واز فرٛام ساوُتھ ٹُو نارٕتھ وۄنۍ وٕچھو تِمن خۄش نصیٖبن ہُنٛد ناو یِمو زَن یہِ صحیح ترتیٖب دِژ تِم چھِ یِمو ترٛیو نفرو منٛز چھُ اکھ نفر یِم زَن ساروی کھۄتہٕ تیز جواب دیُت سُہ چھُ محمد اقبال کنگریچولیشنز کۭژاہ خوشی چھِ وٕنکیٚس واریاہ واریاہ بہت زیادٕ کیٛاہ چھُ باسان کۭتیاہ پونٛسہٕ ؤٹِو تُہۍ آز اِنشاء اللہ ٹرٛاے کَرو پٕنٛژٕہَن تانۍ پٕنٛژٕہَن تانۍ کیٛازِ پٕنٛژٕہَن تانۍ تۄہہِ چھُوا گۄڈے مایِنٛڈ بَنومُت پٕنٛژٕہے ڈرٛایورٕ سٕنٛز نظر چھِ ہمیشہٕ اونچایَن پٮ۪ٹھ اِنشاء اللہ بہٕ کَرٕ اُمید یِہے کہِ تُہۍ زیٖنِو زیادٕ کھۄتہٕ زیادٕ تھینک یوٗ سَر گِنٛدنہٕ خٲطرٕ تَیار بِلکُل سَر لیٹٕس پٕلے کُس بَنہِ کٲشُر کَرور پھَے اقبال صٲب ویلکَم ٹُو دَ شو یَتھ ناو چھُ کُس بَنہِ کٲشُر کَرور پٔتۍ کِژھ فیٖلِنٛگ چھِ وٕنکیٚس حالانکہِ تُہۍ چھِو پیشہٕ کِنۍ ڈرٛایوَر تُہۍ ٲسِو ژوٚوُہ گٲنٛٹہٕ سیٖٹہِ پٮ۪ٹھ بیٚہنی ڈرٛایوَر سیٖٹ وۄنۍ چھےٚ یہِ وٕنکیٚس سیٖٹ تۄہہِ یہِ کِژھ سیٖٹ چھِ یہِ کِژھ فیٖلِنٛگ چھِ ایماوُنٛٹ یِنہٕ برونٛٹھ چھِ مےٚ باسان ٹھنٛڈٕ واریاہ سُہ ایماوُنٛٹ زینہٕ اَدٕ گژھٕ بہٕ کیٛازِ ڈرٛایوَر چھِ ہمیشہِ کوٗل آسان ڈرٛایوَر چھِ کوٗل آسان کوٗل سُے چھُ ڈرٛایوَر یُس کوٗل روزِ بِلکُل صحیح بِلکُل صحیح وَنان چھِ بیٹَر لیٹ دین نیوَر بِلکُل صحیح رایٹ میسیج بِلکُل صحیح بِلکُل صحیح تُہۍ چھِوا آز کُنی زٔنۍ آمٕتۍ کِنہٕ بیٚیہِ چھُ کانٛہہ سۭتۍ مےٚ چھُ آمُت کَزٕن برٛدَر حظ پامپرٕ پٮ۪ٹھ کَزٕن برٛدَر پامپرٕ پٮ۪ٹھ کَم چھِ تِم شبیٖر صٲب السلام علیکُم السلام علیکُم شبیٖر صٲب ٹھیٖک پٲٹھۍ چھِو حظ تُہۍ چھِو ٹھیٖک چھُو حظ ٹھیٖک شُکُر خۄدایَس کیٛاہ چھُو تۄہہِ باسان فاینٔلی اقبال صٲب وٲتۍ یوٚتَتھ وۄمید ٲس اِنشاء اللہ یِم واتَن تہٕ یوٗتاہ جلدی ٲس نہٕ وۄمید کِہیٖنۍ یوٗتاہ جلدی واتَن ییٖژاہ جلدی ٲس نہ وۄمید کینٛہہ اَسہِ دوٚپ دٔیمِس ترٛیٚیِمِس راوُنٛڈَس منٛز واتَن مطلب یِمَن چھَنہٕ وۄمیدٕے ٲسٕن بَٹ تھوڑا بہٕ وَنہٕ جلدی جلدی منٛز تۄہہِ روٗلٕز اینٛڈ ریگُلیشَنٕز کیٛاہ روزَن سانہِ گیمہِ تۄہہِ برونٛہہ کُن چھِ کَمپیوٗٹَر سِکریٖنَس پٮ۪ٹھ اَکھ پونٛسہٕ کُل یَتھ منٛز پنٛداہ سوال یِن گۄڈنیُک سوال سوال نمبر اَکھ یَس مۄل چھُ ساس رۄپیہِ یہِ کُل روزِ برونٛہہ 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 پَکان پَڑاو روزِ اَکھ اَکھ پَکان ٲخری سوال آسہِ سوال نمبر پنٛداہ یَتھ مۄل چھُ اَکھ کَرور رۄپیہِ گیمہِ منٛز یِن تۄہہِ زٕ پَڑاو یِمَن زَن أسۍ دۄشوٕنی سیف زونٕز چھِ وَنان تِکیٛازِ یہِ چھُ سُہ پونٛسہٕ یُس تُہۍ ییٚتہِ پٮ۪ٹھ نِیِو گۄڈنیُک پَڑاو آسہِ سوال نمبر پانٛژَس پٮ۪ٹھ ییٚمہِ ساتہٕ تۄہہِ 10,000 رۄپیہِ آسَن زیٖنمٕتۍ سوال نمبر اَکہِ پٮ۪ٹھ سوال نمبر پانٛژَس تام آسہِ تھوڑا لِمِٹیشَن جواب دِنَس لِمِٹیشَن اِن دَ سٮ۪نٕس کہِ یورٕ چھِ یُتھُے آپشَنٕز یِوان یورٕ چھِ ٹِک ٹِک بیگم چالوٗ گژھان ٹِک ٹِک بیگم دِیِو تۄہہِ سوال نمبر اَکہِ پٮ۪ٹھ سوال نمبر پانٛژھ تام پرٛٮ۪تھ کُنہِ سوالَس جواب دِنہٕ باپَتھ 45 سیٚکَنٛڈ 45 سیٚکَنٛڈَن منٛز چھُ تۄہہِ جواب دیُن تَمہِ پَتہٕ گژھِ دوٚیِم پَڑاو چالوٗ یہِ دوٚیِم پَڑاو مۄکلے سوال نمبر 10 پٮ۪ٹھ اَمہِ ساتہٕ آسُن 23,00,000 رۄپیہِ زیٖنمٕتۍ سوال نمبر 5 پٮ۪ٹھ سوال نمبر 10 تانۍ آسہِ تۄہہِ پرٛٮ۪تھ کُنہِ سوالَس جواب دِنہٕ باپَتھ 60 سیٚکَنٛڈ یعنی کہِ اَکھ مِنَٹ ییٚمہِ ساتہٕ تُہۍ 23,00,000 رۄپیہِ زیٖنِو تَمہِ پَتہٕ چھِ ٹِک ٹِک بیگم ختم گژھان تَمہِ پَتہٕ تہِ یُس سوال یی سوال نمبر 10, 12, 13, 14, 15 تَتھ چھَنہٕ وقتٕچ کٕہٕنۍ پَتہٕ میٛٲنۍ وۄمید تُہٕنٛز نظر سوال نمبر 15 اَکھ کَرور رۄپیہِ گیمہِ منٛز روزَن تۄہہِ 3 لایِف لاینٕز گۄڈنِچ لایف لاین آڈیَنٕس پول زٔیِن تٔریٖن آڈیَنٕس مگر یہِ چھُنہٕ ضٔروٗری کینٛہہ تۄہہِ وٕچھِو پانہٕ تہِ یہِ چھُنہٕ ضٔروٗری کہِ آڈیَنٕس آسہِ ہر ٹایمہٕ صحیح فون اَ فرٛٮ۪نٛڈ ییٚتہِ چھِ بیٛاکھ لایف لاین کٲنٛسہِ یارَس دوستَس تٔمِس کٔرِو تُہۍ فون تِم دِن تۄہہِ سوالَس جواب دِنَس منٛز مَدَد 50-50 سوالَس پٮ۪ٹھ لَگان زٕ غلط جواب چھِ تَمہِ منٛز نیران تَتہِ چھِ زٕ آپشَنٕز روزان ژور آپشَنٕز چھِ آسان زٕ غلط آپشَن چھِ ہَٹان تَتہِ چھِ روزان زٕ آپشَن تِم چھِ تُہۍ چوٗز کَرٕنۍ لایف لاین اگر تُہۍ اَکہِ لَٹہِ چوٗز کٔروٕ تَمہِ پَتہٕ چھُ تُہُنٛد من سونٛچُن تَتھ پٮ۪ٹھ کہِ یہِ لایف لاین پَزیا مےٚ نِنۍ کِنۍ کِہیٖنۍ یہِ چھِ صرف مَدتہٕ خٲطرٕ گِنٛدنہٕ خٲطرٕ تَیار اینڈَس چھُ تۄہہِ آپشَن اَکھ بَچان سُہ گوٚو کُیِٹ کَرُن مگر بہٕ یَژھٕ نہٕ تُہۍ کٔرِو گیمہِ منٛز کُیِٹ بہٕ یَژھٕ کہِ تُہۍ زیٖنِو زیادٕ کھۄتہٕ زیادٕ پونٛسہٕ تُہُنٛد سٲری خواب گژھن اِنشاء اللہ اِنشاء اللہ سَر گِنٛدنہٕ خٲطرٕ تَیار بِلکُل سَر پَکو برونٛہہ اِنشاء اللہ لیٹٕس پٕلے کُس بَنہِ کٲشُر کَرور بَچہِ اقبال صٲب تھٲیتو نظر گیمہِ ہُنٛد گۄڈنیُک گیر لٲگۍتو تُہۍ کٔرۍتو گٲڑۍ پَنٕنۍ سٹاٹ سوال نمبر 1,000 رۄپیہِ باپتھ تُہنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ یِمو منٛز کۄس اِسلٲمی رسم چھِ اکثر ساروی کھۄتہٕ گۄڈٕ تھنہٕ پیمتِس بَچَس سۭتۍ کرنہٕ یِوان وِچ آف دیٖز اِز اے کَسٹم اِمِجیٹلی پٔرفارمڈ وین اے چایلڈ اِز بورن آپشنٕز چھِ بانٛگ تہٕ تقبیٖر پَرنہٕ بی کَن تہٕ نَس ژۄمبنہٕ سی نِشٲنۍ تہٕ نیتھٕر کرنہٕ ڈی نٮ۪ماز تہٕ قۄران پَرنہٕ آپشَن اے بانٛگ تہٕ تقبیٖر پَرنہٕ ترٛاووس مۄہر بِلکُل سَر کَمبیر جی آپشَن اے بانٛگ تہٕ تقبیٖر پَرنہٕ اَتھ پٮ۪ٹھ ترٛٲے تہٕ مۄہر بِلکُل صحیح جواب اکھ ساس رۄپیہِ آو چَندَس منٛز سوال نمبر 2,000 رۄپیَن باپتھ اقبال صٲب تُہنٛدِس کَمپیوٗٹر سِکریٖنَس پٮ۪ٹھ
یمو مز کت کشر کہاوت معنی مصیبت مز پھسن وچ آف دیز کشمیری پروربس مینس ٹو بی ان ڈیپ ٹربل آپشنس بڑے سے بڑی نظر آپشن بی کل پیٹ سہلاب آپشن سی درت ناٹ آپشن ڈی آز نت اد کر تروس مور شور کمر جی آپشن بی کل پیٹ سہلاب آپ تر مور بالکل صحیح جواب ترین ساسن روپین باپت گیم ہند تریم سوال اقبال صاحب تہندس کمپیوٹر سکرینس پہ لاوارس فلمی ہند یہ بات کرتو پور میرے ڈیش میں تمہارا کیا کام ہے واٹ از دا مسنگ ورڈ ان دس سانگ فرام لاوارس میرے ڈیش میں تمہارا کیا کام ہے آپشن چھ اے بنگلے بی کھولی سی انگنے ڈی تمبو میرے ڈیش میں تمہارا کیا کام ہے سر سی انگنے روس مور کمبیرو جی آپشن سی انگنے آپ دا مور کیا بنو تیلی پور میرے انگن نے میں تمہارا کیا کام ہے میرے انگن میں تمہارا کیا کام ہے بالکل صحیح جواب سڑا خوب ترہ ساس روپیے زین میں تھی صرف چھ مجھ مزس اخ سا یہ بڑ بار خطرناک گینگ یہ خبر کیا چوی یہ دہن اس برو پکنے مگر اس کرو گیم پگہ ان شاء اللہ بی ریزیوم ان شاء اللہ پگہ سپدی بی ملاقات یت شوس مز شام 8 بج پہ 9 بجن تین مے سی روزن پگہ ہاٹ سیٹ پہ اقبال صاحب یم زن یہ مے سی گیم برو پکناون تو چھو پن واد یاد بالکل سارے تھے زیو پنن دوائے خرن مز یاد شامل نیرا نیرا بس حقیقت خوش روزیو شاد روزیو آباد روزیو وچھان روزیو ڈی ڈی کشیر وچھان روزیو کس بانی کشیر کرور پہ کت کرنے دس ٹھیک تم آئی میں وچنہ بہ وچا سہ لڑکا اصل واریا ہو یہ دب ٹھیک ات پہ پتہ کر دیا کم کر ڈرائیور نا ڈرائیور نی